یُتھُے تُہۍ یہِ ویڈیو کلپ وٕچھِو، تُہۍ گٔژھِو واریاہ خۄش۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اَسہِ أکِس لۄکٹِس بچس، یُس زن صرف 7 وُہُر چھُ، تٔمِس رِلیٹڈ کتھ کرن وٲلۍ، تٔمۍ کیٛاہ کوٚر۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ ونو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل وٕنہِ تہِ سبسکرایب کٔرمٕژ چھُنہٕ کِہیٖنۍ، تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِکہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو ویڈیو کرو سٹارٹ۔ ویڈیو کلپ ہاونہٕ برونٛہہ ونو بہٕ تۄہہِ کتھ اکھ، وننہٕ آو یہِ لۄکُٹ شُر یُس 7 وُہُر چھُ، یہِ چھُ کشمیٖرُک روزن وول۔ اپڈیٹ آیہِ، یہِ چھُ کشمیٖرُک روزن وول۔ دوستو، ییٚلہِ مےٚ یہِ ویڈیو کلپ وٕچھ، بہٕ گوٚوُس واریاہ خۄش۔ ییٚلہِ بہٕ تۄہہِ ہاوو بہٕ یہِ ویڈیو کلپ، تُہۍ تہِ گٔژھِو واریاہ خۄش۔ تُہۍ وٕچھِو گۄڈٕنٮ۪تھ یہِ ویڈیو کلپ۔ حضور صلی اللہ علیہ وسلم کا امی لقب ہے۔ آپ صلی اللہ علیہ وسلم نے دنیا کے کسی معلم سے تعلیم حاصل نہیں کی۔ آپ صلی اللہ علیہ وسلم من جانب اللہ متعلم تھے۔ ظاہر ہے، جس ہستی کو تعلیم دینے والا خود خالق کائنات اللہ جل جلالہ ہو، اسے کسی اور سے تعلیم حاصل کرنے کی کیا ضرورت ہوگی؟ واہ، سبحان اللہ۔ آقا کریم کے والد آپ کی ولادت بسعادت سے قبل انتقال فرما گئے اور ماحول و معاشرہ سارا بت پرست تھا جناب اعلیٰ، مگر آپ صلی اللہ علیہ وسلم نہ صرف ان تمام آلائشوں سے پاک صاف رہے، بلکہ جسمانی ترقی کے ساتھ ساتھ، بے شک، عقل، فہم اور بذل کمال میں بھی ترقی ہوتی گئی۔ وننہٕ چھُ یِوان کہِ یہِ چھُ کشمیٖرُک روزن وول۔ میانہِ ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ دوستو، اَسہِ تہِ چھِ گرِ آسان کۭتیٛاہ شُرۍ لۄکٕٹۍ، أسۍ کیٛاہ چھِ تِمن ہیٚچھناوان؟ أسۍ چھِ ہیٚچھناوان تِمن صرف فالتوٗوَس کتھ، تِمن ہیٚچھناوو أسۍ صرف یِم ریکارڈ وِکارڈ، بیٚیہِ کیٛاہ ہیٚچھناووکھ؟ وٕچھوا تۄہہِ یہِ لۄکُٹ بچہٕ، نتہٕ چھِ یہِ صرف 7 وُہُر۔ وٕچھوا أمۍ سٕنٛدیو گرِکیو کۭژاہ انفارمیشن چھِکھ أمِس اسلامس متعلق دِژمٕژ، تِمو کیٛاہ کیٛاہ چھُکھ ہیٚچھنٲومٕژ، واریاہ اصل کتھ۔ اصلی چھِ یہِ تقریباً 2-2.5 منٹ ویڈیو، مگر مےٚ کوٚر یہِ کٹ، بنووُم صرف کینٛہہ سیکنڈن ہُنٛد ویڈیو یُس مےٚ تۄہہِ ہوومو سکریٖن پٮ۪ٹھ۔ باقی دوستو، أمِس متعلق کیٛاہ آسہِ تُہنٛز راے، کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل سبسکرایب کرنے چھُو، یہِ تھٲیزیو سبسکرایب کٔرِتھ۔ بیٚیہِ چھُ میانہِ طرفہٕ اکھ گُزٲرِش کہِ پننٮ۪ن شُرٮ۪ن ٲسۍزیو ہیٚچھناوان، یِم تہِ گرِ آسَن تۄہہِ لۄکٕٹۍ لۄکٕٹۍ بچہِ، تِمن ٲسۍزیو اصل ادب ہیٚچھناوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔